محمد رسول اللہ صلی اللہ علیہ وسلم ہو کوٚر بیان مسند احمد کہِ حوالہٕ، فرمووُکھ، علیکم بقیام اللیل۔ اے میانیو اُمتیو، تۄہہِ پٮ۪ٹھ آو قیام اللیلُک چھُ تاکید کران محمد رسول اللہ صلی اللہ۔ قیام اللیل ٲسۍزیو کران۔ میانیو نوجوانو، موقعہٕ کتہِ میلہِ؟ ییٚمہِ پتہٕ کتہِ میلہِ اَسہِ موقعہٕ کہِ أسۍ گژھو تیار قیام اللیل کرنہٕ خٲطرٕ، أسۍ گژھو تیار فجر پرنہٕ خٲطرٕ، أسۍ گژھو تیار تہجد پرنہٕ خٲطرٕ، أسۍ گژھو تیار قیام اللیل کرنہٕ خٲطرٕ۔ اَسہِ کتہِ میلہِ ییٚمہِ پتہٕ سُہ موقعہٕ، یُس موقعہٕ فراہم کوٚر ماہِ رمضان ربِ کائناتن؟ رسول اللہ صلی اللہ علیہ وسلمو فرمو، علیکم بقیام اللیل فانہ دأب الصالحین قبلکم۔ قیام اللیل کٔرِو، کیازِ یہِ چھُ صالحیٖنن ہُنٛد بہتریٖن طریٖقہٕ۔ یِم تۄہہِ برونٛٹھ صالحیٖن ٲسۍ، سلف صالحیٖن ٲسۍ، تِہُنٛد بہتریٖن طریٖقہٕ چھُ قیام اللیل۔ تِم گٔے نہٕ ہنٛگ منٛگ رۄبس نزدیٖک۔ اولیاء کاملین گٔے نہٕ رۄبس ہنٛگ منٛگ نزدیٖک کینٛہہ۔ أسۍ چھِکھ مٲلہٕ لاگان، نہ، تِمو چھُنہٕ ووٚنمُت مٲلہٕ لاگُن، بلکہِ گٔے تِم نزدیٖک قیام اللیل سۭتۍ۔ فرمووُکھ، وَهُوَ قُرْبَةٌ إِلَىٰ رَبِّكُمْ۔ بہتریٖن ذٔریعہٕ چھُ رۄبس نزدیٖک گژھنُک۔ سُہ کیٛاہ گوٚو؟ سُہ گوٚو قیام اللیل۔ ییٚلہِ تُہۍ قیام اللیل کٔرِو، بہتریٖن ذٔریعہٕ چھُ، تُہۍ گٔژھِو رۄبس نزدیٖک۔ اَمیُک چھُ تاکید کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ ماہِ رمضانٕچ عظمت، فضیلت اور اکھ اکھ گھنٹہٕ، اکھ اکھ منٹ، اکھ اکھ سیکنڈ قۭمتی زانُن، یہِ نہٕ ضایع کرُن کینٛہہ، یہِ نہٕ یعنی غلط طریٖقن اندر، یہِ نہٕ تتھ گفتارس اندر، یہِ نہٕ تتھ وۄتھنس تہٕ بیہنس اندر کرُن ضایع، ییٚمِکۍ لمحات أسۍ چھِ تیٚلہِ مُجرم گژھان ذاتِ ذوالجلال حضرت اللہ جل ذکرہ جل شانہ۔ إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا. يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدى هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم. يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون. وقال النبي صلى الله عليه وسلم: من صام رمضان إيمانا واحتسابا غفر له ما تقدم من ذنبه. أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم ارحمنا بالقرآن العظيم. اللهم اشفنا بالقرآن الحكيم. اللهم ارزقنا فإنك خير الرازقين. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم تقبل صيامنا. اللهم تقبل صيامنا. اللهم تقبل قيامنا. اللهم تقبل ركوعنا. اللهم تقبل سجودنا. اللهم بلغنا لرمضان. اللهم بلغنا لرمضان. اللهم اغفر لنا ولوالدينا وارحمهما كما ربياني صغيرا. وارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. وصلى الله على النبي الكريم وعلى آله وصحبه أجمعين. آمين يا رب العالمين. یہِ چھُ صد مُبارک مُسلمانن، ترٛوو پرتو بیٚیہِ صیامن۔ یہِ چھُ صد مُبارک مُسلمانن، ترٛوو پرتو بیٚیہِ صیامن۔ مۄہلت چھِ میلان گۄناہگارن، ترٛوو پرتو بیٚیہِ صیامن۔ مۄہلت چھِ میلان گۄناہگارن، ترٛوو پرتو بیٚیہِ صیامن۔ فرض چھُ کوٚرمُت پاک ذاتن اسہِ پٮ۪ٹھ یہِ روزٕ دٲری۔ فرض کٔرمٕژ چھِ پاک ذاتن اسہِ پٮ۪ٹھ یہِ روزٕ دٲری۔ یِہوٚے زٲنِتھ وۄتھان سحرن، ترٛوو پرتو بیٚیہِ صیامن۔ یِہوٚے زٲنِتھ وۄتھان چھِ سحرن، ترٛوو پرتو بیٚیہِ صیامن۔ مۄہلت چھِ میلان گۄناہگارن، ترٛوو پرتو بیٚیہِ صیامن۔ سٔمِتھ سٲری کران عبادت أکِس خۄدایس دۄہس تہٕ راتس۔ سٔمِتھ سٲری کران عبادت أکِس خۄدایس دۄہس تہٕ راتس۔ بران چھُ پرٛٮ۪تھ کانٛہہ لول غریٖبن، ترٛوو پرتو بیٚیہِ صیامن۔ بران پرٛٮ۪تھ کانٛہہ چھُ لول غریٖبن، ترٛوو پرتو بیٚیہِ صیامن۔ بے شمار برکت تہٕ رحمت وسان آسان آسمانے۔ ژھانڈان آسان خطا کارن، ترٛوو پرتو بیٚیہِ صیامن۔ ژھانڈان چھِ آسان خطا کارن، ترٛوو پرتو بیٚیہِ صیامن۔ مہلت چھِ میلان گۄناہ گارن، ترٛوو پرتو بیٚیہِ صیامن۔ ونان شاہد چھُ وۄنۍ لوٗکن، دِل پھٕٹِتھ منٛگو خۄدایس۔ ونان شاہد چھُ وۄنۍ لوٗکن، دِل پھٕٹِتھ منٛگو خۄدایس۔ مغفرت کرِ اسہِ آبدارن، ترٛوو پرتو بیٚیہِ صیامن۔ مغفرت کرِ اسہِ آبدارن، ترٛوو پرتو بیٚیہِ صیامن۔ یہِ چھُ صد مبارک مسلمانن، ترٛوو پرتو بیٚیہِ صیامن۔ حمد و ثنا، تعریف و تمہید، شکر و سپاس لایق و زیبا اللہ تعالیٰ سٕنٛدِس ذاتِ اقدسس حق، یُس سون پٲدٕ کرن وول چھُ، یُس یہِ کائنات چلاوان چھُ لا شریک ٲسِتھ۔ یہِ کینٛژھا کائناتس اندر سپدن، یہِ کینٛژھا سپدیو، یہِ قیامتس تام سپدِ، تہِ سورُے چھُ زانان لا شریک ٲسِتھ ذاتِ ذوالجلال حضرت اللہ جل ذکرہ جل شانہ۔ أمۍ سٕے ربس کُن ٲسِن لا تعداد حمد و ثنا، بیش بہا درود و سلام، درود و رحمت، کائنات کِس رہبر کامل، امام کائنات، سید الاولین والآخرین، محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم اللہ تعالیٰ ہن چُنۍ، یِم اللہ تعالیٰ ہن مقرر کٔرۍ سانہِ خٲطرٕ رہبر کامل، رہبر اعظم، یِہنٛز اطاعت تہٕ فرما بردٲری چھِ فرض کٔرمٕژ اسہِ اللہ تعالیٰ ہن۔ یِمن تابعدٲری کرٕنۍ چھِ اللہ تعالیٰ سٕنٛز اطاعت، فرما بردٲری۔ یِمن پتہٕ پتہٕ پکُن چھُ اللہ تعالیٰ سٕنٛز رضامندی۔ اور بیان کوٚر ربِ کائناتن، "من یطع الرسول فقد اطاع اللہ"۔ ییٚمۍ اطاعت تہٕ فرما بردٲری کٔر جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہن ہٕنٛز، سُہ گژھِ زانُن، بہٕ چھُس اطاعت کران اللہ تعالیٰ ہس۔ یعنی مےٚ چھُ رٲضۍ گژھان، مےٚ چھُ اللہ تعالیٰ سُنٛد رضا گژھان حٲصِل تیٚلہِ، ییٚلہِ بہٕ پنُن رہبر کامل، رہبر اعظم، مرشد اعظم زانن، امام اعظم زانن، محمد رسول اللہ صلی اللہ۔ کیازِ تِمو واتنو یہِ دین رحمت، تِمو واتنو یہِ دین مبین، تِمو واتنوو یہِ دیٖنِ الٰہی من وعن تٔتھۍ شکلہِ اندر، تٔتھۍ طریٖقس اندر، ییٚمہِ طریٖقہٕ نٲزِل کوٚر اللہ تعالیٰ ہن بذریعہ جبرائیل علیہم الصلوۃ والسلام برذاتِ مقدس مطہر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ حمد و ثنا تہٕ درود و سلام پتہٕ مسرت، خوشی، شادمٲنی چھِ مُسلمانن۔ ییٖتیٛاہ أسۍ اللہ تعالیٰ سٕنٛدۍ انعام پننہِ زندگی اندر لبان چھِ، تِمن کاؤنٹنگ کرٕنۍ، تِمن شُمار کرُن چھُنہٕ سون طاقت کہِ یوٗتاہ اسہِ احسان چھُ کران پنُن ربِ کائنات۔ یِمن انعامن اندر، یِمن احساناتن اندر چھُ اکھ بوٚڑ فضل اللہ تعالیٰ ہن اسہِ از عطا کوٚرمُت، یُس سٲنِس مقدرس اندر تھوو اللہ تعالیٰ ہن، یُس سٲنِس تقدیٖرس اندر تھوو ربِ کائناتن، سُہ گوٚو ماہِ رمضان۔ یہِ گژھو أسۍ زانٕنۍ یِتھ پٲٹھۍ، امہِ ماہِ رمضانٕچ قدر کِتھ پٲٹھۍ ٲس سانٮ۪ن اسلافن، قرونِ اولیٰ کٮ۪ن مُسلمانن۔ اکھ ؤری برونٛٹھ یا 6 رٮ۪تھ برونٛٹھ ٲسۍ دعا کران، عرشہِ وٲلِس آغس ٲسۍ دعا کران سٲنۍ اسلاف، دپان ٲسۍ، اے سانہِ پروردگار، سٲنِس ایٖمانس تہِ کٔرزِ حفاظت، سٲنِس جسمس تہِ کٔرزِ حفاظت، یعنی سون ایٖمان تہِ تھٲوزِ برقرار، سون بدن تہِ تھٲوزِ برقرار۔ کمہِ خٲطرٕ؟ کہِ أسۍ کرو ملاقات ماہِ رمضانس سۭتۍ۔ اسہِ رلٲوزِ ماہِ رمضانس سۭتۍ، اسہِ رلٲوزِ یتھ ماہِ رمضانس سۭتۍ۔ یہِ اوس مُسلمانن فکر آسان ماہِ رمضانٕچ۔ ماہِ رمضان، یعنی اتھ چھُ ناوٕے آمُت تھاونہٕ رمضان۔ توے چھُ امام قابوس رحمت اللہ علیہ کران بیان، دپان، سمي رمضان لأنه يحرق الذنوب۔ اتھ ہسا آو رمضان امہِ لحاظ تھاونہٕ۔ امیُک پس منظر ییٚلہِ وٕچھو، یہِ ہسا چھُ مُسلمانن ہٕنٛدۍ، یعنی ذنوب، مُسلمانن ہٕنٛدۍ گۄناہ، رۄبہٕ سٕنٛدٮ۪ن بندن ہٕنٛدۍ گۄناہ، رۄبہٕ سٕنٛدٮ۪ن بندن ہٕنٛدۍ عٲب زالن، ختم کران۔ مُسلمانن ہٕنٛدۍ گۄناہ چھُ ختم کران ماہِ رمضان۔ اوے آو اتھ رمضان تھاونہٕ ناو۔ یہِ چھُ سٲنۍ گۄناہ ژُشان، یہِ چھُ سٲنۍ عٲب ختم کران۔ یہِ چھُ عظیٖم انعام سانہِ خٲطرٕ عطا کوٚرمُت ذاتِ ذوالجلال حضرت اللہ جل ذکرہ جل شانہ۔ بجایہِ خۄد ییٚمِچ فضیلت، بجایہِ خۄد ییٚمِچ عظمت، بجایہِ خۄد ییٚمیُک فضیلت تہٕ عظمت، سُہ گوٚو یہِ، یتھ رٮ۪تس اندر کوٚر نٲزِل قرآن مجید ذاتِ ذوالجلال حضرت اللہ جل ذکرہ جل شانہ۔ یہِ چھُ بوٚڑ فضل، یہِ چھُ بوٚڑ عظمت تہٕ بُلندی ماہِ رمضانس۔ ییٚتھۍ ماہِ رمضانس اندر تورات، انجیل، زبور، صحف یعنی ابراہیم علیہم الصلوۃ والسلام، یِم سارے کتاب آیہِ ماہِ رمضان سٕے اندر نٲزِل کرنہٕ۔ عظمت وول رمضان۔ اسہِ گژھِ یہِ فکر آسٕنۍ کہِ أسۍ کوٗتاہ تھاوو ییٚمہِ کٮ۪ن رٲژن ہُنٛد خیال، أسۍ کوٗتاہ تھاوو ییٚمہِ کٮ۪ن دۄہن ہُنٛد خیال، أسۍ کوٗتاہ تھاوو ییٚمہِ کہِ صُبحُک خیال، أسۍ کوٗتاہ تھاوو ییٚمہِ کہِ شامُک خیال۔ یُس انعام تہٕ اعزاز یتھ اُمتس عطا کوٚر ماہِ رمضان ذاتِ ذوالجلال حضرت اللہ جل ذکرہ جل شانہ۔ راوی چھُ حضرت ابو ہریرہ، صحیح مسلمس اندر، سٲری پرو رضی اللہ تعالیٰ عنہ۔ ابو ہریرہ رضی اللہ تعالیٰ عنہ چھُ کران بیان، فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فرمو، اذا كانت اول لیلة من رمضان۔ مسلمانو، وارٕ کٔرۍزیو غور۔ میانیو رفیقو، میانیو شفیقو، وارٕ کٔرۍزیو غور۔ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، اذا كانت اول لیلة من رمضان، ییٚلہِ ماہِ رمضانُک گۄڈٕنیُکُے دۄہ چھُ شروع گژھان، ییٚلہِ ماہِ رمضانُک ژٔنٛدٕر نیران، ییٚلہِ گۄڈٕنِچی رات، گۄڈٕنیُکُے دۄہ چھُ شروع گژھان ماہِ رمضان، فرمووُکھ، صفدت الشیاطین ومردة الجن، سرکش شیطان، سرکش جن، یِم چھِ قید و بند یِوان کرنہٕ، یِم چھِ زنجیرن اندر بند یِوان کرنہٕ۔ خاص چھُ کینٛہہ مقصد، یِم کیازِ آیہِ بند کرنہٕ؟ یِم أکِس انسانس بہکاوان، یِم أکِس انسانس پریشان کران، یِم أکِس انسانس پنٕنۍ یعنی اطاعت گزار بناوان۔ یِم شیاطین، سرکش جن، سرکش شیاطین چھِ قید و بند یِوان کرنہٕ۔ وغلقت ابواب النار، بند چھِ یِوان کرنہٕ ابواب النار، جہنمٕکۍ دروازٕ۔ جہنمٕکۍ دروازٕ چھِ بند کرناوان ذات ذوالجلال حضرت اللہ جل ذکرہ جل شانہ۔ فرمو، فلم یفتح منها باب، کٕہٕنۍ دروازٕ چھُنہٕ کھولنہٕ یِوان جہنمس۔ یعنی گۄڈٕنِکی ماہِ رمضان پٮ۪ٹھ چھُ جہنمٕکۍ دروازٕ بند یِوان کرنہٕ، کٕہٕنۍ دروازٕ چھُنہٕ کھولنہٕ یِوان جہنمس۔ وفتحت ابواب الجنہ، بلکہِ چھِ جنتٕکۍ دروازٕ کھولنہٕ یِوان، رحمتٕکۍ دروازٕ کھولنہٕ یِوان۔ یعنی رحمتٕکۍ دروازٕ چھِ کھولنہٕ یِوان، جنتٕکۍ دروازٕ چھِ کھولنہٕ یِوان۔ فرمو، فلم یغلق منها باب، کٕہٕنۍ دروازٕ چھُنہٕ بند یِوان کرنہٕ جنتُک۔ یہِ جنت چھُ یِوان شیرنہٕ، یہِ جنتُک چھُ، یہِ چھُ یِوان سجاونہٕ کٕہٕنٛدِ خٲطرٕ، یعنی روزدارن ہٕنٛدِ خٲطرٕ جنتٕکۍ دروازٕ یَلہٕ روزان۔ سۭتۍ کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، ونادى مناد، منادی دِنہٕ وول، ناد دِنہٕ وول۔ رۄب سٕنٛدۍ فرشتہٕ چھِ ناد دِوان، رۄب سٕنٛدۍ ملک چھِ آلو کران، یِم چھِ منادی دِوان۔ اتی چھِ منادی دِوان، یا باغی الخیر اقبل، اے خیر تلاش کرن والیو، اے خیر ژھانڈن والیو، اے خیر تلاش کرن والیو، اقبل، پٔکِو برونٛٹھ۔ رۄب سُنٛد خیر کران چھُو تلاش، پٔکِو برونٛٹھ۔ یعنی یہِ کٔرِو زیادٕ زیادٕ حٲصِل پننہِ زندگی اندر۔ ویا باغی الشر اقصر، اے شر کماون والہِ، اے کہن رٮ۪تن شر کماون والہِ، کہن رٮ۪تن بے حیٲیی کرن والہِ، کہن رٮ۪تن غلط کرن والہِ، کہن رٮ۪تن نافرمٲنی کرن والہِ، یعنی اقصر۔ رۄبن دیُت ماہِ رمضان واپس پھیر۔ موقعہٕ دیُتُے اللہ تعالیٰ ہن مغفرت ژھانڈنُک۔ غلط کرن والیو واپس یِیِو، نشاور چیزن اندر مبتلا گژھن والیو موقعہٕ میلیو۔ اگر 40 دۄہن تھٲیِو خیال نمازِ ہُنٛد، ماہِ شعبان کہِ 20مہِ پٮ۪ٹھٕ ماہِ رمضان کِس 29مِس تام یا 30مِس تام اگر تُہۍ ارادٕ کٔرِو، أسۍ بنو پابند صلات، أسۍ بنو پابند صلات، تُہنٛدِس ایمانس انہِ بدلاو، سٲنِس ایمانس انہِ بدلاو ذات ذوالجلال حضرت اللہ جل ذکرہ جل شانہ۔ موقعہٕ دیُت ربِ کائنات۔ أسۍ ہی گناہگار، أسۍ ہی عٲبدار، أسۍ ہی پتھر پیمٕتۍ۔ موقعہٕ دیُت اللہ تعالیٰ ہن، اسہِ آو مقدرس اندر ماہِ رمضان۔ یہِ چھِ بہتریٖن لمحات، یِم چھِ بہتریٖن لمحات۔ برٛونٛٹھِم کھسن برونٛٹھ حظ، پٔتمٮ۪ن گژھِ نہٕ دِقت کِہیٖنۍ۔ گۄڈٕنیُک صفہٕ، دوٚیِم صفہٕ، ترٛیٚیِم صفہٕ، یہِ چھُ ڈِسپلِن۔ گۄڈٕنیُکُے صفہٕ گژھِ برابر کرُن، برونٛٹھ برونٛٹھ کھسن، پٔتمٮ۪ن گژھِ نہٕ مُشکِل کِہیٖنۍ۔ اور پیغمبر کریم صلی اللہ علیہ وسلم ہاو فرمووُکھ یہِ معاملہٕ، وللہ عتقاء من النار۔ لاتعداد تِم بندٕ، لاتعداد ان گنت رۄب سٕنٛدۍ بندٕ، یِمن بندن مغفرت چھُ کران، یِہنٛز گردن آزاد چھُ کران از نارِ جہنم، ذاتِ ذوالجلال حضرت اللہ جل ذکرہ جل شان۔ ربا موقعہٕ دیُت، ربا موقعے دیُتُتھ۔ ییٚلہِ وعدٕ کوٚر اَسہِ محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ اَسہِ وعدٕ کوٚر پیغمبر کریم صلی اللہ علیہ وسلم ہن، وللہ عتقاء من النار، یہِ چھُ روزان معاملہٕ چالو، لا تعداد بندن چھُ یعنی مغفرت کران، جہنم نِش آزاد کران ذاتِ ذوالجلال حضرت اللہ۔ ربا، یہِ چھُ 2025۔ أسۍ آسوا 2026 اندر؟ أسۍ آسوا 2026 اندر یا نہ آسوا؟ ربا، ژےٚ اَسہِ انعام کوٚرُتھ عطا، آز کر سانٮ۪ن گۄناہن مغفرت، آز کر سانٮ۪ن عٲبن پردٕ پوشی، آز کر گۄناہ گارن یتھ مجلس اندر سارنٕے گۄناہن مغفرت۔ أسۍ چھِ گۄناہ گار آمٕتۍ، سانٮ۪ن گۄناہن کر مغفرت۔ کیازِ؟ کر از غمن ژٕ رخصت، پیمٕتۍ پتھر خدایا۔ کر از غمن ژٕ رخصت، پیمٕتۍ پتھر خدایا۔ رحمت وسیع چھِ چٲنی، مُژراو بر خدایا۔ رحمت وسیع چھِ چٲنی، مُژراو بر خدایا۔ ربا، یہِ جماعت چھِ چٲنِس دربارس اندر۔ گۄڈٕنیُک ماہِ رمضانُک چھُ جمعہ۔ عرش والیا، کر یتھ جماعتس مغفرت۔ ربا، کر بیمارن شفایابی عطا۔ ربا، کر قرض دارن ہٕنٛدِس قرضس نکھوت۔ ربا، عٲب دار ٲسِتھ کر سانٮ۪ن عٲبن پردٕ پوش۔ ربا، عٲب دار ٲسِتھ کر سانٮ۪ن عٲبن پردٕ پوش۔ ربا، أسۍ چھِ گۄناہن اندر ڈُبیمٕتۍ، أسۍ چھِ خطاہن اندر پیمٕتۍ۔ عرش والیا، یِمنٕے دۄہن اندر کر مغفرت۔ ربا، أسۍ کر مغفرت۔ ربا، پر تھاو پننِس رحمتس اندر جاے۔ ربا، کر از پننِس مغفرتس اندر جاے۔ ربا، آسہِ نہ ساتہِ اجابت آمین کرن والٮ۪ن ہُنٛد آمین کر قبول۔ ربا، یہِ چھُ چون انعام، ژٕ چھُکھ آلو کران۔ ییٚلہِ مےٚ مغفرت ژھٲنٛڈِو، مےٚ چھُ پننہِ عزتُک قسم مغفرت کرو۔ ربا، گۄناہ گارن ہٕنٛز جماعت چھِ چٲنِس دربارس اندر، گژھ یتھ مغفرت کران۔ ربا، سارنٕے مسلمانن کر درگُزر۔ ربِ کائنات، یِم چانہِ دیٖنہٕ نِش دوٗر، تِمن اُکھ پننِس دیٖنس نزدیٖک۔ آمین یا رب العالمین۔ یہِ چھُ عظیٖم انعام ربِ کائنات سٕنٛدِ طرفہٕ۔ یہِ چھُ عظیٖم احسان اللہ تعالیٰ سٕنٛدِ طرفہٕ۔ پیغمبر کریم صلی اللہ علیہ وسلم فرمو، وذلك في كل ليلة۔ یہِ معاملہٕ چھُ پرٛٮ۪تھ کُنہِ رٲژ اندر روزان۔ مغفرت کرُن، معاف کرُن، درگُزر کرُن، یہِ چھُ پرٛٮ۪تھ کُنہِ رٲژ اندر روزان۔ یہِ چھُ ہر لحاظ پروردگار کران۔ شامس تہِ کران مغفرت، أکِس أکِس سیکنڈس اندر چھُ مغفرت کران ذاتِ ذوالجلال حضرت اللہ جل ذکرہ جل شانہ۔ محمد رسول اللہ صلی اللہ علیہ وسلم ہو کوٚر بیان، فرمووُکھ، من صام رمضان ایمانا و احتسابا، ییٚمۍ از عزم کوٚر، ییٚمۍ از ارادٕ کوٚر، ییٚمۍ از اخلاص ہو، یُس از خالص بنیو، ییٚمۍ از توبہ نصوحہ کوٚر، یُس از نٲدِم گوٚو رۄب سٕنٛدِ دربار۔ بوٚڑ چیٖز چھُ اخلاص۔ رۄب چھُ بیان کران، وما امروا الا ليعبدوا الله مخلصين له الدين۔ رۄب دپان، مےٚ کوٚر نہٕ حُکم عبادتُک، مےٚ ووٚن نہٕ تُہۍ عبادت کٔرِو، مگر مےٚ ووٚنوٕ، ییٚلہِ کٔرِو عبادت، تیٚلہِ کٔرۍزیو اخلاص سان۔ سۄ چھِ عبادت یتھ اندر اخلاص، سۄ چھِ عبادت یتھ اندر خلوص۔ پیغمبر کریم صلی اللہ علیہ وسلم ہو فرمو یہِ، فرمووُکھ، من صام رمضان ایمانا و احتسابا، ییٚمۍ از ارادٕ کوٚر مکمل، بہٕ بنہٕ مومن۔ ییٚمۍ از ارادٕ کوٚر مکمل، بہٕ بنہٕ وفادار۔ ییٚمۍ از ارادٕ کوٚر مکمل، بہٕ بنہٕ تابعدار ربِ کائنات سُنٛد، بہٕ بنہٕ تابعدار جناب محمد رسول اللہ صلی اللہ علیہ۔ مگر آسہِ ماہِ رمضان، آسہِ ماہِ رمضانٕکۍ ابتدٲیی دۄہ، آسن ماہِ رمضان چہِ رٲژ، آسن ماہِ رمضانُک جمعہ، اور پیغمبر کریم صلی اللہ علیہ وسلم فرمو، غفر له ما تقدم من ذنبه، مغفرت کرِ پروردگار یِم پتھ کُن صغیر گۄناہ، یِم پتھ کُن گۄناہ چھِ ترٲومٕتۍ، ییٚلہِ یژھِ بڑٮ۪ن گۄناہن تہِ کرِ مغفرت ذات ذوالجلال حضرت اللہ جل جلالہ۔ یہِ چھِ فضیلت، یہِ چھِ عظمت۔ وۄنۍ دَپہِ مُسلمان، میون رفیق، میون شفیق، ییٚمیُک دۄہ بہٕ چھُس صُبحن سحر پٮ۪ٹھٕ 12 گھنٹن، 13 گھنٹن روزدر روزان، مےٚ ما چھِ یِژٕے ذمہٕ دٲری اختیار کوٚرُم تہٕ بہٕ گوس یَلہٕ؟ تُہۍ وٕچھِو ییٚمِچ عظمت۔ پیغمبر کریم صلی اللہ علیہ وسلم فرمو، من صام رمضان، اور سۭتۍ فرموکھ بیٛاکھ حدیث مبارک، من قام رمضان، ییٚمۍ قیام کوٚر ماہِ رمضانس۔ اکھ گوٚو ماہِ رمضان چہِ روزٕ تھاونہِ، نہ یَلہٕ آو نہٕ ترٛاونہٕ نوجوان، یَلہٕ آو نہٕ ترٛاونہٕ مُسلمان، یَلہٕ آیہِ نہٕ ترٛاونہٕ مُسلمات، یَلہٕ آیہِ نہٕ ترٛاونہٕ مومِنات۔ ییٚمہِ دۄہس روزٕ تھاے، ییٚمہِ روزدٔری تھٲو، مگر سۭتۍ فرمووُس محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، من قام رمضان ایمانا و احتسابا، ییٚمۍ قیام کوٚر ماہِ رمضانس ایمان سان، احتساب سان۔ تراویح کتھ؟ یہِ چھِ رٲژ اندر۔ افطاری کر رٲژ اندر، سحری کر رٲژ اندر۔ اللہ اکبر، ییٚمِچ راتھ کۭژاہ چھِ قۭمتی مُسلمان۔ ییٚمِچ رٲژ، اکھ اکھ راتھ کۭژاہ چھِ قۭمتی۔ فرمووُکھ، ییٚمۍ قیام کوٚر ایمان سان و احتساب سان، غفر له ما تقدم من ذنبه، تٔمِس تہِ کرِ مغفرت ذات ذوالجلال حضرت اللہ جل ذکرہ جل شانہ۔ مگر یہِ چھُ صبرُک رٮ۪تھ۔ یہِ قیام کُس کرِ؟ یہِ چھا صبرٕ ورٲے چلان؟ یہِ چھا صبرٕ ورٲے چلان؟ نرم تہٕ گرم بستر ترٛاوُن، یعنی پتہٕ امہِ نِش دوٗر گژھُن، پتہٕ امہِ نِش الگ گژھُن۔ اتھ کوٚر بیان قرآن مجیدن، الا الذین صبروا، یِمو لوٗکو صبر کوٚر یا رسول اللہ صلی اللہ علیہ وسلم۔ صبرٕ ورٲے ہیٚکہِ نہٕ اعمال صالحات گٔژھِتھ۔ صبرٕ ورٲے ہیٚکہِ نہٕ اعمال صالحات کٔرِتھ مُسلمان۔ وعملوا الصالحات، مگر گۄڈٕ گژھِ صبر آسُن۔ ییٚلہِ صبر آسہِ، تیٚلہِ ہیٚکہِ اعمال صالحات کٔرِتھ۔ اعمال صالحات چھِ دپان، ژےٚ چھُے پنُن زُو تہِ دیُن اسلام خٲطرٕ۔ اعمال صالحات چھِ دپان، ژےٚ چھُے پنُن مال تہِ دیُن اسلام خٲطرٕ۔ اعمال صالحات چھِ دپان، ژےٚ چھُے پنُن ٹایم تہِ دیُن اسلام خٲطرٕ۔ ژےٚ چھُے پنُن ضمیٖر کرُن اسلامس حوالہٕ۔ توے کوٚر بیان قرآن مجیدس اندر ربِ کائناتن، الا الذین صبروا، یِمو لوٗکو صبر کوٚر یا رسول اللہ صلی اللہ علیہ وسلم، وعملوا الصالحات، امہِ پتہٕ کیٛاہ کَرٮ۪کھ؟ اعمال صالحات۔ امہِ پتہٕ کٔرٕکھ تقدو، یہِ ایمان سجووُکھ صبرٕ سۭتۍ، یہِ ایمان سجووُکھ اعمال صالحاتو سۭتۍ۔ رب کرن بیان، اولئک لہم مغفرۃ و اجر کبیر۔ یِہنٛدِ خٲطرٕ چھُ مغفرت۔ صبر کرن والٮ۪ن ہٕنٛدِ خٲطرٕ چھُ مغفرت۔ یِم درگُزر آسن کران، یِم صبر آسن کران ماہِ رمضانس ہر کُنہِ لحاظ، ماہِ رمضان پتہٕ تہِ بنن یِم صبرٕکۍ پیکر۔ اور بالخصوص چھُ صبرُک، ہمدردی ہُنٛد، یعنی بھایی چارہُک پیغام دِوان، سُہ گوٚو ماہِ رمضان۔ رب کرن بیان، اولئک لہم مغفرۃ، یِمے لوٗکھ چھِ تِم یِمن مغفرت کرِ پروردگار، و اجر کبیر۔ اکھ گٔیاو مغفرت تہٕ مۄکلیو، یِمن کرِ ہا مغفرت۔ رب دپان، و اجر کبیر، یِمن دِیہِ بوٚڑ اجر ذات ذوالجلال حضرت اللہ جل ذکرہ جل شانہ۔ یِمن دِیہِ ساروی کھۄتہٕ بوٚڑ اجر رب کائنات۔ گوٚو ییٚمہِ ماہِ رمضان چہِ رٲژ، یِم چھِ عظمت واجنہِ رٲژ، یِم چھِ عظمت واجنہِ رٲژ۔ اور گۄڈٕنیُک چیٖز کیٛاہ چھُکھ ژٕ کران ماہِ رمضانس اندر، یعنی رٲژ اندر؟ سُہ گوٚو، فرمووُکھ، تسحروا فی السحور برکہ۔ یا فرمووُکھ، تسحروا فإن السحور برکہ۔ اے، تُہۍ ٲسۍزیو سحری کران تناوُل۔ اتھ سحری اندر چھو برکت تھٲومٕژ پروردگار۔ یہِ چھُنہٕ عام غذا کینٛہہ۔ یِتھ پٲٹھۍ ژٕ تہٕ بہٕ غذا چھِ کھٮ۪وان، کال چھِ کھٮ۪وان، کٲجوٗ چھِ کھٮ۪وان، مگر یتھ کھٮ۪نس چھِ الگ فضیلت تہٕ برکت۔ فرمووُکھ، تسحروا، تُہۍ ٲسۍزیو سحری تناوُل کران۔ فإن السحور برکہ، بے شک چھو اتھ سحری اندر برکت تھومٕژ ذات ذوالجلال حضرت اللہ جل ذکرہ جل شانہ۔ گوٚو یہِ راتھ، یہِ چھِ عظمت واجِنۍ راتھ۔ مگر وۄنۍ چھِ کران سحری اندر تہِ، سحری مۄکلاوان، پتہٕ لاگان تموکھ چیوٚن ییٚتہِ پٮ۪ٹھ کٲلۍ کٮ۪تھ۔ پتہٕ زٕ ژور پانٛژھ چِلمہٕ تٔتھۍ أڑِس گنٹس، دپان وُنہِ چھُ اوٚڑ گنٹہٕ، توٚتتھ تام کیٛاہ کرو، ژور پانٛژھ چِلمہٕ چمو تموکھ۔ مسلمانو، غلط، مسلمانو، غلط، غلط۔ موقعہٕ تُلِو اکھ اکھ سیکنڈ، یُس امہِ سحری پتہٕ ژےٚ ٹائم دیُتُے اللہ تعالیٰ ہن، تلاوتس اندر کر پیش، تلاوتس اندر کر پیش۔ مہ کر ژٕ اکھ اکھ منٹ تہِ ضایع ماہِ رمضانُک۔ منٹ تہِ مہ کر ضایع۔ یہِ تمٲکۍ پریشٲنی، یہِ تمٲکۍ بدعت، یہِ چھُ بوٚڑ بدعت۔ بہٕ اوسُس اوترٕ تہِ ونان، مےٚ اوس نفرا اکھ ونان، دوٚپُن، مےٚ چھِ زیادٕ سے زیادٕ 8 دۄہ نیران ماہِ رمضانس روزدٔری ہٕنٛدۍ۔ مےٚ دوٚپُس، امہِ پتہٕ؟ دوٚپُن، امہِ پتہٕ چھُنہٕ مےٚ رفتار روزان کِہیٖنۍ۔ مےٚ چھَنہٕ پتہٕ پَیی آسان بہٕ کور گوس تہٕ بہٕ کور آس۔ مےٚ چھُنہٕ فِکری تران۔ بہٕ چھُس نہٕ پتہٕ ہٮ۪کان دٔرِتھ کینٛہہ۔ مےٚ دوٚپُس، وجہ؟ دوٚپُن، وجہ چھُ تموکھ۔ بہٕ چھُس قریب قریب 50 چِلمہٕ دۄہس چٮ۪وان تموکھ۔ یہِ کیٛاہ؟ یہِ چھُ ماہِ رمضانس سۭتۍ زیادٕ۔ یہِ ماہِ رمضان آو احتساب کرنہٕ۔ أسۍ گژھو بدلٕنۍ پننہِ زندگی اندر۔ اکھ اکھ منٹ سحری پٮ۪ٹھٕ فجرس تام۔ محمد رسول اللہ صلی اللہ علیہ وسلم۔ پٔتِم جمعہ اوس کہِ اَسہِ کِتھ پٲٹھۍ چھُ ماہِ رمضان درُن۔ تتھ اندر آیہِ یِم چیٖز۔ پیغمبر کریم صلی اللہ علیہ وسلم فرمو، فجرٕچ چھو زٕ رکٲژ، خیر من الدنیا وما فیہا۔ زٕ رکٲژ فجرس اندر، ییٚمۍ تِم زٕ رکٲژ ادا کرِ پننِس گرس اندر، فرمو، خیر من الدنیا وما فیہا، دنیا کھۄتہٕ بہتر، یہِ کینٛژھا دُنیاہس اندر، تمہِ کھۄتہٕ بہتر۔ سُہ گوٚو سنت فجرُک، فرضٕچ چھنہٕ کتھے، سُہ گوٚو فجرُک سنت۔ اللہ اکبر۔ أسۍ کروا اکھ اکھ منٹ ضایع؟ أسۍ کروا اوٚڑ گنٹہٕ ضایع؟ تلاوت۔ امہِ سحر پتہٕ تہِ تلاوتس اندر روزُن۔ گوٚو غرض اکھ، یعنی منٹ چھُنہٕ اسہِ ضایع کرُن ماہِ رمضانس اندر۔ محمد رسول اللہ صلی اللہ علیہ وسلم ہو کوٚر بیان مسند احمد کہِ حوالہٕ، فرمووُکھ، علیکم بقیام اللیل۔ اے میانیو اُمتیو، تۄہہِ پٮ۪ٹھ آو قیام اللیلُک چھُ تاکید کران محمد رسول اللہ صلی اللہ۔ قیام اللیل ٲسۍزیو کران۔ میانیو نوجوانو، موقعہٕ کتہِ میلہِ؟ ییٚمہِ پتہٕ کتہِ میلہِ اَسہِ موقعہٕ کہِ أسۍ گژھو تیار قیام اللیل کرنہٕ خٲطرٕ، أسۍ گژھو تیار فجر پرنہٕ خٲطرٕ، أسۍ گژھو تیار تہجد پرنہٕ خٲطرٕ، أسۍ گژھو تیار قیام اللیل کرنہٕ خٲطرٕ۔ اَسہِ کتہِ میلہِ ییٚمہِ پتہٕ سُہ موقعہٕ، یُس موقعہٕ فراہم کوٚر ماہِ رمضان ربِ کائناتن؟ رسول اللہ صلی اللہ علیہ وسلم فرمو، علیکم بقیام اللیل فانہ دأب الصالحین قبلکم۔ قیام اللیل کٔرِو، کیازِ یہِ چھُ صالحیٖنن ہُنٛد بہتریٖن طریٖقہٕ۔ یِم تۄہہِ برونٛٹھ صالحیٖن ٲسۍ، سلف صالحیٖن ٲسۍ، تِہُنٛد بہتریٖن طریٖقہٕ چھُ قیام اللیل۔ تِم گٔے نہٕ ہنٛگ منٛگ رۄبس نزدیٖک۔ اولیاء کاملین گٔے نہٕ رۄبس ہنٛگ منٛگ نزدیٖک کینٛہہ۔ أسۍ چھِکھ مٲلہٕ لاگان، نہ، تِمو چھُنہٕ ووٚنمُت مٲلہٕ لاگُن، بلکہِ گٔے تِم نزدیٖک قیام اللیل سۭتۍ۔ فرمووُکھ، وَهُوَ قُرْبَةٌ إِلَىٰ رَبِّكُمْ۔ بہتریٖن ذٔریعہٕ چھُ رۄبس نزدیٖک گژھنُک۔ سُہ کیٛاہ گوٚو؟ سُہ گوٚو قیام اللیل۔ ییٚلہِ تُہۍ قیام اللیل کٔرِو، بہتریٖن ذٔریعہٕ چھُو، تُہۍ گٔژھِو رۄبس نزدیٖک، امیُک چھُو تاکیٖد کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ ماہِ رمضانٕچ عظمت، فضیلت اور اکھ اکھ گھنٹہٕ، اکھ اکھ منٹ، اکھ اکھ سیکنڈ قۭمتی زانُن، یہِ نہٕ ضایع کرُن کینٛہہ، یہِ نہٕ یعنی غلط طریٖقن اندر، یہِ نہٕ تتھ گفتارس اندر، یہِ نہٕ تتھ وۄتھنس تہٕ بیہنس اندر کرُن ضایع، ییٚمِکۍ لمحات أسۍ چھِ تیٚلہِ مُجرم گژھان ذاتِ ذوالجلال حضرت اللہ جل ذکرہ جل شانہ۔ اور پیغمبر کریم صلی اللہ علیہ وسلم ہو کوٚر بیان، صحیح حدیث مبارک، فرمووُکھ، شقی عبد ادرک رمضان۔ یِمن الفاظن سٔنۍزیو میانیو نوجوانو، محمد رسول اللہ صلی اللہ علیہ وسلم ہو فرمووُکھ، شقی عبد ادرک رمضان۔ سُہ مسلمان چھُ بدبخت مسلمان۔ سُہ میون اُمتی چھُ بدبخت اُمتی، نیک بخت نہٕ کینٛہہ۔ بدبخت سُہ میون اُمتی، ییٚمۍ ادرک، یِمن عربیَس پٮ۪ٹھ نظر چھِ آسان، یعنی ییٚمۍ لوٚب، ییٚمۍ روٚٹ ماہِ رمضان، ییٚمِس نصیٖبس اندر، ییٚمِس مقدرس اندر تھوو ماہِ رمضان پروردگارن، فانسلخ منہ، مگر أمِس نِش درٛاو ماہِ رمضان، أمِس نِش ژوٚل ماہِ رمضان۔ یہِ روٗد غٲفِل۔ ماہِ رمضان فرسٹ، ماہِ رمضان ٲخٕر۔ یہِ درٛاو أہنٛزِ زندگی اندر۔ فانسلخ منہ، أمِس نِش درٛاو ماہِ رمضان۔ ولم یغفر لہ، مگر مغفرتٕے کوٚرُس نہٕ پروردگار۔ محمد رسول اللہ صلی اللہ علیہ وسلم فرموو، سُہ چھُ بدبخت میون اُمتی، سُہ چھُ بدنصیب میون اُمتی، ییٚمِس نہٕ توٚگ ماہِ رمضان چٮ۪ن رٲژن اندر نٲنٛگٕر لاگٕنۍ رۄبس، ییٚمِس نہٕ توٚگ صُبحن پتہٕ نٲنٛگٕر لاگٕنۍ رۄبس، ییٚمِس نہٕ توٚگ زارٕ پار کرُن در دربارِ حضرت اللہ جل ذکرہ جل شانہ۔ زارٕ پار کرو پننِس پروردگارس، عرش والہِ آگہٕ، أسۍ چھِ گۄناہ گار۔ رۄبا، ژےٚ تھووُتھ سٲنِس نصیٖبس اندر ماہِ رمضان، یتھ جماعتس کر مغفرت۔ رۄبا، تمام گۄناہ گارن کر مغفرت، اسہِ سارنٕے گۄناہ گارن کر مغفرت۔ أسۍ چھِ عٲب دار، رۄبِ کاینات پردٕ پوشی کر۔ اگر کیازِ أسۍ چھِ اپٲرۍ واریاہ اتھ معاملس اندر کمزور۔ اگر مسلمان مےٚ ہیوٗ عٲب دار، مےٚ ہیوٗ گۄناہ گار، مےٚ ہیوٗ کمزور، اور پتہٕ انہِ پنٕنۍ گۄناہ، پتہٕ انہِ پنٕنۍ جُرم، پتہٕ انہِ پنٕنۍ خطا پانس نزدیٖک، سُہ دپہِ، پٔزی پٲٹھۍ دیُت مےٚ اللہ تعالیٰ ہن انعام ماہِ رمضان، بہٕ ژھانڈٕ مغفرت در دربارِ حضرت اللہ جل ذکرہ جل شانہ۔ مےٚ چھُ موقعہٕ دیُتمُت اللہ تعالیٰ ہن اور مےٚ کرِ ضروٗر مغفرت ذاتِ ذوالجلال حضرت اللہ جل ذکرہ جل شانہ۔ صحیح بخاریس اندر کوٚر بیان پیغمبر کریم صلی اللہ علیہ وسلم، فرمووُکھ، فتنة الرجل فی اہلہ و مالہ و جارہ۔ أکِس مسلمان سٕنٛدِ خٲطرٕ، أکِس انسان سٕنٛدِ خٲطرٕ کیٛاہ چھُ فتنہٕ بنان، آزمٲیش بنان؟ اہل و عیال، سانہِ خٲطرٕ یِم اولاد چھِ، یِم ہسا چھِ آزمٲیش اللہ تعالیٰ سٕنٛدِ طرفہٕ۔ و اہلہ و مالہ، یُس اَسہِ مال چھُ اللہ تعالیٰ ہن دیُتمُت، ییٚمِس رۄبن اولاد دِتۍ، یہِ چھِ آزمٲیش۔ سُہ گژھِ زانُن، بہٕ ترٛووُس آزمٲیشہِ منٛز پروردگار۔ ییٚمِس رۄبن مال دیُت، ییٚمِس اللہ تعالیٰ ہن پراپرٹی دِژ، ییٚمِس اللہ تعالیٰ ہن بزنس دیُت، ییٚمِس اللہ تعالیٰ ہن یٲری کٔر، سُہ گژھِ زانُن، بہٕ ترٛووُس آزمٲیشہِ اندر ذاتِ ذوالجلال حضرت اللہ جل ذکرہ جل شانہ۔ و جارۃ، ییٚمِس اللہ تعالیٰ ہن ہمسایہِ کوٚر عطا، یہِ ہمسایہِ تہِ چھِ آزمٲیش۔ اگر پنٕنۍ اولادن کٔر تربیت تہٕ ژٕ گوکھ عبدالآباد، ژٕ گوکھ کامیاب۔ اگر نہٕ اولادن کٔر تربیت تہٕ ژٕ پھسیوکھ، بہٕ پھسیوس۔ اگر نہٕ اولادن کٔر تربیت، مال دیُت اللہ تعالیٰ ہن، اگر نہٕ رۄبہٕ سٕنٛدِ وتہِ اندر بنیو خرچاون وول تہٕ أسۍ پھسے۔ یہِ چھِ امانت۔ رۄبِ کایناتن کوٚرُے ہمسایہِ عطا، اگر نہٕ ہمسایہِ سٕنٛدۍ حقوٗق تٔکۍ، یعنی پرٛزناوٕنۍ، اگر نہٕ ہمسایہِ سٕنٛدۍ حقوٗق کٔرۍ برابر، تہِ گوٚو تیٚلہِ کمزور۔ یہِ پھسیو، بہٕ پھسیوس واز خان، پرن وول، بوزن وٲلۍ۔ ہمسایہِ سٕنٛدۍ حقوٗق، ہمسایہِ سُنٛد پاس لحاظ، ہمسایہِ سُنٛد خیال، ہمسایس سۭتۍ رُت سلوٗک، ہمسایس سۭتۍ ہمدردی، ہمدردی سارنٕے سۭتۍ، مگر بالخصوٗص ہمسایہِ سٕنٛدۍ حقوٗق۔ یہِ چھِ آزمٲیش۔ اگر ہمسایس تھووُتھ، تیُتھ کوٚرُتھ پریشان، أمِس آسہِ نٮ۪بر نیرُن گژھان مُشکِل۔ اگر ہمسایہِ کوٚرُتھ تیوٗتاہ پریشان، نہ حظ، ہمساین چھُم بدن زولمُت۔ تِم تہِ یِوان واریاہ معاملہٕ۔ نہ حظ ہمساین چھُس پریشان کوٚرمُت، نہ حظ ہمساین چھُس نہٕ نٮ۪بر لایق تھوٚومُت، ہمسایہِ چھُم تیوٗتاہ تنگ کران، ہمساین چھُس پریشان کوٚرمُت اہل و عیال ہٮ۪تھ۔ یہِ چھُ فتنہٕ، یہِ چھُ آزمٲیش، اگر اتھ اندر کامیاب۔ مگر محمد رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، تُکفِرُہا۔ امیُک کفارٕ کیٛاہ چھُ بنان؟ فرمووُکھ، الصلاۃ۔ امیُک کفارٕ چھُ تھوڑا بہت بنان کیٛاہ؟ سُہ گٔے نماز۔ امیُک کفارٕ چھُ تھوڑا بہت بنان، سۄ گٔے نماز۔ اور دوٚیِم فرمووُکھ، والصیام۔ ماہِ رمضان چہِ روزٕ چھے امیُک کفارٕ بنان۔ والصدقہ، صدقہٕ خیرات چھُے امیُک کفارٕ بنان۔ یعنی یُس ژےٚ مال کوٚرُے عطا، یِم اولاد کٔرنے عطا، ہمسایہِ گٔری کٔرٕے عطا، ذاتِ ذوالجلال حضرت اللہ جل ذکرہ جل شانہ۔ رب چھُ توے بیان کران، یا ایھا الذین آمنوا کتب علیکم الصیام کما کتب علی الذین من قبلکم لعلکم تتقون۔ با ایمانو، کتب علیکم الصیام، تۄہہِ پٮ۪ٹھ آیہِ لیکھنہٕ، کتب یکتب، یِم آیہِ لیکھنہٕ، مقرر کرنہٕ تۄہہِ پٮ۪ٹھ ماہِ رمضان چہِ روزٕ۔ آ گٔیو فرض۔ نہ، یِم آیہِ لیکھنہٕ تُہنٛدِ خٲطرٕ ماہِ رمضان چہِ روزٕ۔ اور اگر تُہۍ اتھ اندر کامیاب گٔژھِو، یِتھ پٲٹھۍ کامیاب گٔے، یِتھ پٲٹھۍ لیکھنہٕ آیہِ باقٕے اُمتن، اور تِمن نِش تہِ اوس مُراد اللہ تعالیٰ ہس یِم فرض کرنہِ، یِم لیکھنہِ، اور تۄہہِ نِش تہِ چھُ مُراد اللہ تعالیٰ ہس اکوے، یہِ چھُ سیم ٹُو سیم، یہِ چھُ اکوے مُراد، لعلکم تتقون، تاکہِ تۄہہِ گژھِ تقوی حٲصِل، تۄہہِ گژھِ اللہ تعالیٰ سُنٛد قرب حٲصِل، تُہۍ گٔژھِو نزدیٖک ذاتِ ذوالجلال حضرت اللہ جل ذکرہ جل شانہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ہاو فرمو، رٲژ کیٛاہ، دۄہ کیٛاہ۔ مسلمان چھُ زٕ جہاد کران پننِس نفسس سۭتۍ، زٕ جہاد چھُ کران پننِس نفسس سۭتۍ۔ اکھ گوٚو سحری پتہٕ افطارس تام۔ آز چھِ لۄکٕٹۍ دۄہ، یہِ کُس معاملہٕ چھُ؟ لۄکٕٹۍ دۄہ چھِ، یعنی سحری پتہٕ کُنہِ ساتہٕ چھِ آسان 16 گھنٹہٕ، 17 گھنٹہٕ، بیٚیہِ چھِ گرمٕچ تٔپِش آسان واریاہ زیادٕ۔ اور مسلمان چھُ پننِس نفسس سۭتۍ جہاد کران، دپان چھُ، نفس چھُ دپان بہٕ کھٮ۪مہٕ ہا، نفس چھُ دپان بہٕ چمہٕ ہا، نفس چھُ دپان بہٕ گژھٕ ہا، اللہ تعالیٰ بچٲیِن، بے حیٲیی کُن، نفس چھُ دپان بہٕ گژھٕ ہا بُرٲیی کُن، نفس چھُ دپان بہٕ کرٕ ہا یِم کامہِ۔ مگر ژٕ چھِ پتھ رٹان، ژٕ چھَس دپان، نہ، مےٚ چھُ وعدٕ کوٚرمُت سحری پٮ۪ٹھ افطارس تام بہٕ چھُس بنٛد، بہٕ چھُس پابنٛد تھوٚومُت اللہ تعالیٰ ہن، رۄبہٕ سٕنٛدِس قانوٗنس اندر۔ اور یہِ چھُ بوٚڑ جہاد کران پننِس نفسس سۭتۍ۔ اور افطاری پتہٕ بیٚیہِ چھُس نہٕ یَلہٕ ترٛاوان۔ وۄنۍ دَپہِ نفس، افطاری کوٚر تہٕ أسۍ گٔے یَلہٕ۔ ہے، وۄنۍ پھیرو دُکان پہ دُکان، یعنی باقٕے باقٕے جایَن۔ بہٕ روزٕ ہا وۄنۍ سگریٹ چَنسٕے اندر، بہٕ روزٕ ہا باقٕے چیٖزن اندر، لہو لبہس اندر۔ مگر بیٚیہِ چھُ یہِ جہاد کران پننِس نفسس سۭتۍ۔ روز خیال، کھڑا گژھ قیام کرنہٕ خٲطرٕ۔ وۄنۍ چھُ ژےٚ نمازِ عشاء پرُن، وۄنۍ چھُ ژےٚ نمازِ تراویح پرٕنۍ، ژٕ گژھ کھڑا امہِ خٲطرٕ۔ اللہ اکبر۔ مسلمانس چھُ عظیٖم عظمت تہٕ فضیلت دِژمٕژ جناب محمد رسول اللہ صلی اللہ علیہ۔ توے فرمووُکھ، للصائم فرحتان۔ أمِس مسلمانس چھِ، أمِس روزدرس چھِ زٕ خوشی تھامژٕ اللہ تعالیٰ۔ یہِ چھُ فرحتُک جمع، فرحتان۔ أمِس چھِ زٕ خوشی تھامژٕ رۄبِ کائناتن۔ فرمووُکھ، فرحة عند فطره۔ اکھ خوشی چھس ییٚلہِ دسترخوان آسہِ، ییٚلہِ دسترخوان بِچھاوان چھِ، پتہٕ چھِ اتھ اندر نعمژ آسان، کھٔزٕر آسہِ، ترٛیش آسہِ، پھیٖرونی آسہِ، باقٕے چیٖز آسہِ، مگر تیُتھ تہِ گژھِ نہٕ کرُن کینٛہہ۔ وۄنۍ چھُ تیوٗتاہ تھاوان پتہٕ بعض اوقات دسترخوانس پٮ۪ٹھ، ہورٕ چھُ آسان نٮ۪مازِ فرض لوگمُت، ہُہ چھُ آسان فیشن، ہُہ چھُ آسان فیشن یِم پلیٹ، ہُہ چھُ آسان چٮ۪وان یِم، یہِ حظ یہِ کھٮ۪وان پھیٖرونی تہٕ باقٕے چیٖز، ہورٕ چھُ آسان نٮ۪مازِ فرض لوگمُت۔ نہ، تیُتُے یوٗتاہ أمِس ضروٗرت چھُ۔ أمِس چھُ اَمہِ پتہٕ غذا آسان کھیوٚن، افطٲری کٔر اور اَمہِ پتہٕ گوٚو بیٚیہِ کھڑا کَمہِ خٲطرٕ؟ قیام خٲطرٕ، نمازِ مغرب خٲطرٕ۔ فرمووُکھ، یہِ چھَس اکھ خوشی آسان، ییٚلہِ دسترخوان بِچھٲیِتھ پتہٕ چھُ یہِ رۄبس آسان زارٕ پار کران۔ رسول اللہ صلی اللہ علیہ وسلم فرموو، 30 دۄہن چھُ 30 دعا کران افطارن ضروٗر قبوٗل پروردگار۔ اللہ اکبر۔ 30 دۄہن یا 29 دۄہن چھُ برابر اکھ اکھ دعا أمۍ سُنٛد افطارن قبوٗل کران پروردگار۔ اور کاؤنٹنگ چھِ کرٕنۍ، گِنتی چھِ کرٕنۍ، بہٕ کُس کُس دعا کرٕ فرسٹ پٮ۪ٹھ برابر ٲخرس تام۔ اکھ اکھ دعا، سُہ دعا کرٮ۪س قبوٗل پروردگار۔ ربِ کائنات کرِ اسہِ تہِ سٲری دعا قبوٗل۔ ذاتِ ذوالجلال حضرت اللہ جل ذکرہ۔ فرمووُکھ، عند فطرہ، امہِ افطار وِزِ یہِ کینٛژھا یہِ دعا چھُ منٛگان، اوے گژھِ نہٕ امہِ ساتہٕ گُلۍ گٔنٛڈِتھ گژھِ روزُن قبلس کُن۔ میانیو رفیٖقو، میانیو جوانو، گُلۍ گٔنٛڈِتھ گژھِ قبلس کُن روزُن، رۄبس گژھِ زارٕ پار کرُن، رۄبہٕ سٕنٛدِ دربارٕ گژھن گُلۍ گنٛڈٕنۍ۔ او رۄبا، وٕنکیٚس چھِ تِم لمحات، یُس بہٕ دعا کرٕ، ژٕ کرکھ مےٚ ضروٗر قبوٗل۔ امہِ ساتہٕ گژھِ نہٕ آسُن شُرٮ۪ن ہٕنٛدِس گُفتگوٗوس اندر، امہِ ساتہٕ گژھِ نہٕ آسُن باقٕے چیٖز گٔنٛزراوُن، امہِ ساتہٕ گژھِ نہٕ آسٕنۍ تِم چیٖز گٔنٛزراوُن، یتھ منٛز نہٕ فٲیدٕ آسٮ۪س۔ فٲیدٕ چھُ، أسۍ گژھو دعا کرٕنۍ، بہتریٖن دعا۔ دوٚیِم فرمووُکھ، وفرحة عند لقاء ربه۔ بیٚیہِ آسٮ۪س تَمہِ ساتہٕ خوشی، ییٚمہِ ساتہٕ مُلاقات کَرو أسۍ پنٛنِس رۄبَس سۭتۍ، ییٚمہِ ساتہٕ پَنُن مُلاقات کَرنایہِ ذاتِ ذوالجلال حضرت اللہ جل ذکرہ جل شانہ محشر کِس میدانَس اندر، ییٚمہِ ساتہٕ مُلاقات کَرو أسۍ جنتس اندر پننِس پروردگارس سۭتۍ، تمہِ ساتہٕ تہِ آسہِ بندٕ واریاہ خۄش در دربارِ حضرت اللہ جل ذکرہ جل شانہ۔ بارك الله لنا ولكم في القرآن العظيم ونفعنا وإياكم بالآيات.